خبرہ لاجہ پاکستانک شاہد آفریدین چھ رات ووٚنمُت بابر اعظمنس پاپس زِ محمد عامر ایون کرکٹ ٹیم منٛز واپس سُہ چھُ اوسمُت تنہٕ پٮ۪ٹھ کھیٚوان کٲشِر ٹھوٗل وٕ ژٹ سُہ سارنٕے ٹیمن تبرِ سۭتۍ موٗل کالی آندھی کرس گیلن چھِ راتھ لگومُت وِراٹھ کوہلیس پٮ۪ٹھ الزام تہٕ ووٚنمُت چھُنہ ژٕ چھُکھ مےٚ دۄہے کران میسیج تہٕ ونان چھُکھ اکٕے کتھ کالی آندھی کرس گیل تیرے جسم پہ ہے بہت زیادہ میل تو ابھی اور کرکٹ کھیل اور کرکٹ کھیل ہپٲرۍ چھِ ہاردِک پانڈیا تمہِ وِزِ لگٲومٕژ حسن علی یس کلس بال ییٚمہِ وِزِ روہت شرما چھُ اوسمُت کھیٚوان مۄنٛگ دال فخر زمانن چھِ کٔرمٕژ بابر اعظمس کال تہٕ ووٚنمُت چھُنس حسن علی یس چھِکھ پھٹرٲومٕتۍ دۄنوے لال کٲشرین چھِ کٔرمٕژ آی سی سی یس اپیٖل زِ نوٚو ورلڈ کپ یی گِنٛدناونہٕ کٔشیٖرِ منٛز تِکیازِ کٲشِر لٔڑکہٕ چھِ گٔمٕتۍ موبایل چلاوان چلاوان خراب بابر اعظم چھُ وُنہِ تہِ کھیٚوان شامن رِستہٕ گۄشتاب تہٕ کباب شاداب خانس چھِ تمہِ وِزِ پیٚمٕتۍ خطرناک چوب ییٚمہِ وِزِ سلیم چھِ ٲسمٕتۍ کران اِنگلِش پٲٹھۍ کتھ تہٕ شاداب خانس چھُکھ ووٚنمُت اگر ژےٚ کھۄرس ٲسی دود ژٕ کِتھ کٔنۍ ونکھ یہِ اِنگلِش پٲٹھۍ شاداب خانن چھُنس واپس ووٚنمُت آی ہیو ہیڈیک اِن ماے فُٹ تہٕ شاداب خانس چھِ ٲسمٕتۍ خطرناک چوب وسان اپٲرۍ چھِ کامران اکملن سارنٕے کٲشرین ووٚنمُت لو فرام یوٗنایٹِڈ سٹیٹس آف ساوُتھ انڈونیشیا ویسٹٲرٕن تایوان مِڈل کوریا یوگینڈا سری نگر جموں اینڈ کشمیٖر وسلم ییٚلہِ تہٕ بہٕ ٹی وی یَلہٕ چھُس ترٛاوان اَتہِ کیٛاہ چھُ گژھان سُے مےٚ کیٛاہ کوٚر آز ترٛاو بابر اعظمس گرِ چھاپہٕ تَتٮ۪ن لٲیِتھ تٔمۍ سٕنٛز آپہٕ پَلے پَریکھ خربُز کلا صُبحٲے پگہہ کٔرِتھ دٮ۪ماغس رگہٕ شاٹ